کیٛاہ چھُے ژےٚ وُچھُن نا؟" دوٚپُن، "میانہِ تاجدار، بہٕ کیٛاہ وُچھِ ہا؟" دوٚپُن، "یِم ٲسی پروردگارِ کائنات سٕنٛدۍ ملک آمٕتۍ۔ یِم ٲسی پروردگارِ کائنات سٕنٛدۍ ملک آمٕتۍ۔" اہن حظ، تاج نبی کیٛاہ کرنہِ؟ دوٚپُن، یِم ٲسی نبی پاکن ہٕنٛدِ مویِچ زیارت کرنہِ آمٕتۍ۔ یِم ٲسی کران تلاوت کلام ذاتِ پاک حضرت اللہ۔ نعرۂ تکبیر، نعرۂ رسالت، عرس مبارک شاہ ہمدان۔ لہذا میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، تبرکاتن قدر کرٕنۍ، یہِ چھُنہٕ أزکُے یوت زمان کینٛہہ، یہ صحابہ سے چل کے آ رہا ہے، یہِ چھُ صحابن ہٕنٛدِ زمانہٕ پٮ۪ٹھ یِوان میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو۔ تِم تہِ ٲسۍ نبی پاکن ہٕنٛدٮ۪ن تبرکاتن قدر کران۔ تمہیں پتہ ہوگا میرے بزرگو جوانو، خالد بن ولید رضی اللہ تعالیٰ عنہ، یہِ تہِ اوس صحابی رسول، جنگ یرموک چھُ چلان میانیو جوانو۔ خالد بن ولید رضی اللہ تعالیٰ عنہ چھُ لڑان، لڑان لڑان ییٚلہِ گوٚو توتیانہ، یہِ سر مبارکس توتیانہ دیُتس، یِہوٚے آیہِ پتھر لگاونہٕ۔ خالد بن ولید رضی اللہ تعالیٰ عنہ، یہِ چھُ تلوار توران، یہِ چھُنہٕ دُشمنن پتہٕ دوران کینٛہہ، یہِ چھُ أتھۍ ٹوٗپۍ پنٕنۍ ژھانڈان، پننہِ سرِ مبارکُک یہِ عمامہٕ ژھانڈان، پننہِ سرِ مبارکٕچ ٹوٗپۍ ژھانڈان۔ ییٚلہِ جنگ مۄکلیو، یِمو یارو کٔر سوال، اے خالد بن ولید رضی اللہ تعالیٰ عنہ، اَسہِ وَن تہٕ یہِ کیٛاہ وجہ؟ یپٲرۍ جنگ چلان اوس، جنگ یرموک اوس چلان، یورٕ یِم کٲفِر ٲسۍ زاگان سٲری، ژٕ کیٛازِ اوسُکھ پنُن عمامہٕ شریف ژھانڈان، یا ژٕ کیٛازِ اوسُکھ پنٕنۍ ٹوٗپۍ ژھانڈان؟ دوٚپُکھ، میانیو یارو، تۄہہِ چھُو نا معلوم، بہٕ حظ چھُس جنگس نیران، مگر بہٕ چھُس پننہِ سرِ مبارکس ٹوٗپۍ دِوان، ٹوپہِ أنٛدرۍ کِنۍ چھُس نبی پاکن ہُنٛد مویہِ مبارک تھاوان۔ اے خالد بن ولید، ہمیں بتائیے کیا بات ہے، وجہ کیا، دلیل کیا؟ دوٚپُن، آج تک جتنے بھی جنگ ابو خالد بن ولید نے لڑے ہیں، کبھی ہارا نہیں۔ اے خالد بن ولید، دلیل کیا؟ دوٚپُن، بہٕ چھُس گۄڈَے پننِس عمامہٕ شریفس یا ٹوپہِ مبارکہِ تلہٕ کَنہِ میانہِ مویہِ نبی تھاوان۔ اے خالد بن ولید، وۄنۍ کیٛاہ؟ دوٚپُن، جنگِ یرموکس منٛز ییٚلہِ مےٚ یعنی عمامہٕ مبارک یا ٹوپہِ مبارک پتھر لگاونہٕ آیہِ، مےٚ دوٚپ، اتھ منٛز چھُم نبی سُنٛد موے، خبر پکن وول ما یی کانٛہہ، تتھ ما گژھِ لتہٕ وول۔ لہذا میانیو جوانو، بہت سارے واقعات حدیث مبارک یِم یعنی ترین کتابن منٛز کرنہٕ آے۔ آ جاؤ میانیو جوانو، میانیو بزرگو، یہ بات بھی سن لو، یوتاہ آیہِ یہِ نا کھیل نیرو، یوتاہ آیہِ میانہِ جوانا، میانہِ بزرگا، میانہِ ٹاٹھہِ عزیزا، یہِ نا ییٚمہِ دربار خٲلی نیرکھ، یِمنٕے دربارن منٛز کرِ چٲنۍ مسلہٕ حل ذاتِ پاکہِ حضرت اللہ۔ یہِ کتھ تہِ گژھِ بوٗزِتھ میانہِ جوانا، حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما، میانیو جوانو، حضرت عمر رضی اللہ عنہ سٕنٛدۍ لختِ جگر، یِمے چھِ بِہِتھ مسجد نبی کِس جامع، مسجد قباء کِس جامعس اندر۔ کتھ منٛز؟ جامع مسجد قباء۔ اتھ منٛز چھِ بِہِتھ عبداللہ ابن، بِہِتھ چھِ میانیو جوانو رضی اللہ تعالیٰ عنہ، یِم چھِ اَتہِ بِہِتھ۔ واریاہ لوٗکھ ییٚلہِ جمع گٔے، دوٚپُکھ عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ، آز تام چھِ أسۍ واریاہ وٕچھمٕتۍ، آز تام چھِ أسۍ واریاہ بوے وٕچھمٕتۍ، آج تک ہم نے بہت سارے چہرے دیکھے ہیں، مگر عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ یُتھ نوٗران چھُنہٕ اَسہِ کٲنٛسے وٕچھمُت، یُتھ چمکوُن آفتاب، یُتھ روے چھُنہٕ اَسہِ چمکوُن کٲنٛسے وٕچھمُت۔ اور عبداللہ ابن عمر، یُتھ ژےٚ یہِ نوٗرٲنی چانہِ روے مبارک چھُ۔ فرمونکھ، اے قوم کیو، جامع مسجد منٛز جمع گژھن والیو، یہ مجھے اپنی کوئی دین نہیں ہے۔ اے عبداللہ ابن عمر، تیٚلہِ کیٛاہ دلیل؟ دوٚپُن، یہِ چھُم دیُتمُت رسول کریم صلی اللہ علیہ وسلم۔ یہِ چھُم دیُتمُت حضرت جناب محمد۔ کُس ونان؟ حضرت عبداللہ ابن۔ أنٛدۍ بیٚہن والیو، ہاے، یہِ نا ژےٚ باسہِ، یہِ چھُ نوٚوُے کانٛہہ کتھا۔ عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ، یِمن ووٚن، اے سچارو، ہم نے آج تک کبھی نہیں دیکھا ہے۔ اے عبداللہ اللہ تعالیٰ، یہِ چمکدار کتہِ میلیووُے، یہِ چمکدار کتہِ میلیووُے، یہِ نوران کتہِ میلیووُے؟ دوٚپُن، یہِ دیُتُم رسول کریمن صلی اللہ تعالیٰ علیہ وسلم۔ توجہ مہربٲنی۔ أمِس گٔے غلطی، انشاءاللہ یہِ چھُ معاف کرُن۔ کانٛہہ پرواے چھُنہٕ۔ کانٛہہ پرواے چھُنہٕ۔ والکاظمین الغیظ۔ غضب تہٕ غیظی۔ ولی چھِ تِموٕے منٛز۔ مےٚ کُن چھُوا سٲری؟ کوئی غصہ بھی کرے، مگر یِم چھِ معاف کران۔ ییٚتہِ چھُوا سٲری؟ واللہ یحب المحسنین۔ یِم چھِ معاف کرن وٲلۍ، خۄدا تہِ تہٕ یِم تہِ۔ کیٛازِ یِم چھِ، الا ان اولیاء اللہ، یِم چھِ خۄداے سٕنٛدی ٹٲٹھۍ۔ عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ فرماوان، اے میانہِ جوانا، دوٚپُن، یہِ نورانس، یہِ یعنی نوران میلیوم کمہِ برکت؟ حضرت جناب محمد عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ کیسے؟ دوٚپُن، بہٕ اوسُس نا نبی پاکس پتہٕ پتہٕ پکان صلی اللہ علیہ وسلم۔ ادا وۄنۍ کیٛاہ دٔلیٖل؟ دوٚپُن، سُہ اوس نا کُنہِ جایہِ پتھر بیٚہوان۔ میون نبی اوس نا کُنہِ جایہِ تشریف تھاوان۔ ییٚلہِ میون نبی اکرم صلی اللہ علیہ وسلم کُنہِ جایہِ پتھر بیٚہوان اوس، بہٕ اوسُس نظر تھاوان، میون نبی پاک کر وۄتھِ اتٮ۪ن تھوٚد۔ ییٚلہِ نبی پاک تھوٚد اوس وۄتھان، بہٕ اوسُس یِمو قدمو مبارکن پٮ۪ٹھ اتھ جایہِ پننیو اتھو سۭتۍ پھش دِوان، پتہٕ اوسُس پننِس رویس متھان، توے چھُم رویس یوٗتاہ نوران میلیومُت۔ تُہۍ چھا مےٚ کُن سٲری؟ یِم چھِ تبرکات۔ ییٚتٮ۪ن نبی صٲب قدم مبارک تھاوان چھُ، اَتٮ۪ن تہِ چھُ صحابہٕ صٲب کیٛاہ کران؟ پھش دِوان تہٕ پننٮ۪ن روین۔ لہذا میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، میانیو جوانو، میانیو بزرگو، یِم حض چھِ تبرکات، یِمن ٲسۍ تو قدر کران۔ چاہے تِم نسبتن کیٛاہ، یِمن سۭتۍ یُس تہِ چیٖز نسبت گوٚو، سُہ کیٛاہ بنیو؟ سُہ بنیو تبرک۔ ولا ولا میانہِ جوانا، میانہِ بزرگا، ژےٚ چھُے معلوم، غزوہ احدس منٛز ییٚلہِ میٲنِس نبی پاکس دندانِ مبارک شہید گوٚو۔ کیٛاہ گوٚو؟ دندانِ مبارک۔ تیٚلہِ چھُ وَنٕے، نِندٕر ما کھٔژ؟ تیٚلہِ ؤنِو تیٚلہِ سٲری یا رسول اللہ۔ ؤنِو سٲری ما بدل یا رسول اللہ۔ اللہ اللہ، میانیو جوانو، تبرک کی بات سکھانے جا رہا ہوں۔ غزوہ احدس منٛز کیٛاہ نبی پاکس دندانِ مبارک کیٛاہ گژھان؟ شہید ییٚلہِ گوٚو میانیو جوانو، میانیو بزرگو، اورٕ درٛاو خوٗنہِ مبارک۔ کیٛاہ درٛاو؟ خوٗنہِ مبارک درٛاو دانہِ مبارکہٕ منٛز رسول کریم صلی اللہ علیہ وسلم۔ نبی پاکو روٚٹ یہِ، اَتی دیُتُکھ صحابس أکِس، أمِس اوس ناو مالک بن سنان۔ مالک بن سنان۔ أمِس اوس ناو مالک بن سنان۔ ارے میانہِ نبی کیٛاہ؟ دوٚپُن، یہِ چھُ میانہِ دانہِ خوٗنہِ مبارک۔ اہن حض، یتھ کیٛاہ کرٕ؟ دوٚپُن، یہِ نِتہٕ، یہِ ترٛاو تہٕ کُنہِ جایہِ پاک جایہِ، یپٲرۍ نہٕ لُکھ آسن پکنٕے، ہتا یپٲرۍ نہٕ ہوا تہِ آسہِ کینٛہہ۔ ارے میانہِ نبی، کانٛہہ پرواے نہ چھُ، بہٕ حض ترٛاوٕ پانے۔ مالک بن سنان درٛاو، یہِ گوٚو جگہ ژھانٛڈنہِ، نیٖلہٕ مٲدان کِنۍ گوٚوا، ہوا یپٲرۍ بیٚیہِ جگہ کِنۍ گوٚوا۔ ییٚلہِ ژھانٛڈان ژھانٛڈان گوٚو، ییٚلہِ ژھانٛڈان ژھانٛڈان گوٚو، کانٛہہ جایا میلیس نہٕ کینٛہہ۔ مےٚ دوٚپُن، مالک بن سنان، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، یپٲرۍ تہِ چھُس جاے ژھانٛڈان، یپٲرۍ تہِ چھُس جاے ژھانٛڈان، ییٚلہِ کانٛہہ جاے میلے، میں نے پی لیا۔ مےٚ نیوٗ خوٗنہِ مُبارک چٮ۪تھ رسول کریم صلی اللہ علیہ وسلم اَمہِ دندانہِ مُبارکُک۔ واپس ییٚلہِ آو، کائناتٕکۍ تاجدارن فرموو صلی اللہ تعالیٰ علیہ وسلم، ہو مالک بن سنان، ہتا کتہِ ترٛووُتھ خوٗنہِ مُبارک؟ دوٚپُن، جگہ گوس ژھانڈان ژھانڈان، پاک جاے گوس ژھانڈان ژھانڈان، ییٚلہِ نہٕ پاک جاے کُنی میلے، مےٚ حض چیوٚو میانہِ محبوب، مےٚ نہ حض باسیو پننہِ یٔڈ کھۄتہٕ پاک جاے کانٛہہ یا رسول اللہ۔ کائناتُک نبی چھُ فرماوان صلی اللہ تعالیٰ علیہ وسلم، نبی پاکو دِژ حض بشارت، من أراد رجل من أهل الجنة فلينظر إلى هذا۔ نبی پاک صلی اللہ علیہ وسلم کٔر پنٕنۍ سٲری یار جمع، پنٕنۍ سٲری صحابہ۔ صحابہ جمع۔ فرمونکھ، میانیو صحابو، تۄہہِ ما وٕچھو جنتٕکِس شخص سُنٛد دیٖدار ما چھُو کرُن؟ اہن حظ یا رسول اللہ۔ فرمونکھ، پھر مالک بن سنان کو دیکھو۔ سبحان اللہ۔ یہِ چھُوا صحیح؟ یِم چھِ تبرکات۔ چاہے یِم انبیاء کرامن ہٕنٛدۍ چھا، چاہے صحابن ہٕنٛدۍ چھا، چاہے تابع تابعینن ہٕنٛدۍ چھا، تابعینن ہٕنٛدۍ چھا، اولیاء کرامن ہٕنٛدۍ چھا، یتھ چیٖزس یِمن سۭتۍ نسبت گٔے، یہِ بنیو تبرک۔ ؤنِو سٲری کیٛاہ بنیو؟ لہذا میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، یہِ چھُ طویل موضوع اکھ۔ میانیو جوانو، میانیو بزرگو، گوٚو یُس چیٖز تبرک بنیو، اتھ منٛز چھُ وۄنۍ شفا تہِ۔ ؤنِو سٲری، اتھ منٛز کیٛاہ چھُ؟ گوٚو یوٚتامَتھ نہٕ نسبت ٲسٕے، توٚتام اوس یہِ عام چیٖز۔ ییٚلہِ اتھ نسبت گٔے تہٕ یہِ کیٛاہ بنیو؟ تبرک۔ اتھ منٛز کیٛاہ چھُ وۄنۍ شفا؟ یہِ چھُنہٕ وۄنۍ خٲلی ترٛاوُن کینٛہہ۔ توے ٲسۍ میٲنۍ بزرگانِ دیٖن، توے ٲسۍ میٲنۍ پرٛٲنۍ جوان، میٲنۍ پرٛٲنۍ بزرگ، سٲنۍ چھِ تیار۔ ییٚلہِ تِم ختم شریف پران ٲسۍ، ییٚلہِ تِم زیارتن پٮ۪ٹھ کھسان ٲسۍ، تِم ٲسۍ کھٔزٕر انان، مگر ٲنٛٹ تہِ ٲسۍ نہٕ وتہِ منٛز ترٛاوان۔ یہِ ٲنٛٹ تہِ ٲسۍ کانٛگرِ منٛز زالان کاٹٮ۪ن، مگر وتہِ منٛز ٲسۍ نہٕ ترٛاوان کینٛہہ۔ ہتا سانیو بزرگو، یہِ کیٛاہ دٔلیٖل؟ دپان، نہ، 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 یتھ چھنہٕ علمدارس سٕنٛدۍ نظر، یتھ چھنہٕ دستگیرس سٕنٛدۍ نظر، یتھ چھنہٕ ملکہِ کشمیر کِس علمدارس سٕنٛدۍ نظر، یتھ چھنہٕ امیر کبیرس سٕنٛدۍ نظر۔ لہذا تِم ٲسۍ تِمن کھٔزرٲنٛچن تہِ قدر و قیمت کران، کیازِ یتھ گٔے نسبت اولیاء کرامن سۭتۍ۔ تۄہہِ آسہِ پتہ، تُہۍ ٲسِو زانان، حضرت یوسف علیہ الصلوۃ، ؤنِو سٲری علیہ الصلوۃ، سبحان اللہ، سبحان اللہ۔ ییٚلہِ پننیو بایو کتھ منٛز ترٛوو، ترٛووُکھ نا؟ مگر مول اوس، أمِس اوس ناو حضرت یعقوب علیہ الصلوۃ۔ أمِس گوٚو ودان ودان، یہِ چھُ نیٚچوٗ، مےٚ اوس یاد، نیٚچوٗ اوس یاد پٮ۪وان تہٕ یہِ اوس ودان۔ کیازِ مٲلِس چھُ آسان نیٚچوٗ ٹوٹھ، أمِس مٲلِس ماجہِ اگر نیٚچوٗ کوتاہ تہِ کوٗر، کۭژاہ تہِ جانِ بُتھِ آسہِ، مگر توتہِ چھَس کرٛٮ۪ن مازَس دَگ آسان، توتہِ چھَس اَتھ وٲنٛجہِ دَگ آسان۔ اگر أمِس بَچَس معموٗلی کوٚر چھُ آسان، ماجہِ ہٕنٛدِس کرٛٮ۪ن مازَس چھِ دَگ وۄتھان۔ لیکن حضرت یعقوب علیہ الصلوۃ والتسلیم، أمۍ سٕے ییٚلہِ نیٚچوٗ جُدا گوٚو، یِہوٚے لوٚگ وَدنہِ، وَدان وَدان گوٚو نابیٖناہ، چشمانِ مُبارکن تہِ گاش۔ ییٚلہِ چشمانِ مُبارکن گاش گوٚو، یِہوٚے آواز وٲژ حضرت یوسف علیہ الصلوۃ والسلامس لختِ جگرس۔ فرمویس، یوسف علیہ الصلوۃ والسلام، چٲنِس بابس گوٚو شانہِ جُدٲیی منٛز ودان ودان وۄنۍ گاش تہِ چشمانِ مُبارکن۔ سُہ بنیو نعوذ باللہ چانہِ جُدٲیی سۭتۍ نابیٖنا۔ تنہٕ پٮ۪ٹھ ووت تٔمِس ودان، ادا میانیو لوٗکو، وۄنۍ کیٛاہ دٔلیٖل؟ دوٚپُس، تٔمِس گوٚو وۄنۍ ودان ودان چشمانِ مُبارکن گاشی۔ ادا وۄنۍ مہٕ کر پرواے نظر، پروردگارِ کائناتن فرموو حضرت یوسف علیہ الصلوۃ والسلامن ووٚنکھ، ہتا غم متا بٔرۍتو، ہتا تُہۍ کیٛازِ چھِو پریشان گژھان؟ تٔمِس آیہِ گاش واپس۔ یوسف علیہ الصلوۃ والسلام، وۄنۍ کیٛاہ کرو؟ فرمونکھ، اذهبوا إلى قميصه۔ ہتا بیٚیہِ قمیٖض مُبارک نیٖتو، یہِ ترٛٲیتو میٲنِس مٲلِس رویَس پٮ۪ٹھ، تِمن چشمن دیٖتوس پھش، تٔمِس آیہِ نابیٖنا چشمن گاش۔ تُہۍ چھا مےٚ کُن سٲری؟ سبحان اللہ۔